السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پَرو آز لفظ تِم یِم زَن ٹی یَس پٮ۪ٹھ بَنَن، حرف ٹی یَس پٮ۪ٹھ بَنَن۔ وٕچھتو کیٛاہ کیٛاہ لیکھو أسۍ۔ یہِ چھُ ٹے، الف، نوٗن، گاف۔ کیٛاہ گٔے؟ ٹانٛگ۔ ٹانٛگ گٔے، یَتھ وَنان چھِ أسۍ زنٛگ، چھِنہ وَنان؟ رۄپیہِ گٔے ٹے، میٖم، الف، ٹے، رے، ٹماٹر، یِم تُہۍ کھٮ۪وان چھِو، چھُنہ؟ اے میانیو گوٚبریو۔ ٹے، الف، سیٖن، ٹاس۔ ٹے، الف، سیٖن، ٹاس۔ ٹے جمع بے، یہِ بَنہِ ٹب۔ یِتھَے کٔنۍ ٹے جمع بے بَنہِ ٹب۔ شیٖن، یے، واو، بے۔ ٹے، یے، واو، بے، ٹیوٗب۔ رۄپیہِ گٔے ٹے جمع لام، ٹل۔ ٹے، ہے، واو، ڈے، لۄکُٹ ڈے، ٹھُڈی۔ ٹھُڈی۔ ٹے، واو، لام، ٹوٗل۔ ٹے، رے، یے، کیف، ٹے، رے، ٹریکٹر۔ ٹے، رے، یے، کیف، ٹے، رے، ٹریکٹر۔ ٹے، پے، دُشم ہے، ٹپھ۔ تہٕ بِگرِ، یِم ٲسۍ کینٛہہ لفظ یِم زَن اَسہِ اَتھ ٹی یَس پٮ۪ٹھ بَنان ٲسۍ۔ تہٕ یِم کٔرِو تُہۍ یِتھٕے کٔنۍ کاپی پٮ۪ٹھ نوٹ، یعنی لیکھِوکھ، کٔرِو پَتہٕ مشق یِتھَے کٔنۍ دۄیہِ ترٛیٚیہِ پھِرِ کاپی پٮ۪ٹھ۔ ہاں، گۄڈٕ لیکھِو، ہاں، پَتہٕ لیکھِو دُبارٕ، پَتہٕ لیکھِو بیٚیہِ دُبارٕ، پَتہٕ لیکھِو بیٚیہِ پانٛژِ شیٚیہِ پھِرِ۔ تہٕ یِتھ کٔنۍ گژھیو کٲم تۄہہِ، اَکھ گژھیو لیکھُن تہِ ٹھیٖک، بیٚیہِ گژھیو تۄہہِ حرف تہِ یاد، یا تۄہہِ گژھیو لفظ تہِ یاد، کُس لفظ کَمہِ سۭتۍ بَنان چھُ۔ تہٕ کیٛازِکہِ أسۍ چھِ دۄہَے دۄہَے ترٛاوان تۄہہِ یہِ سبق، ہاں، چھُنہ ٹھیٖک؟ أتی گژھان چھُ یاد، یعنی وٕنِچ تام لیوٚکھ اَسہِ، حروفِ تہجی تہِ لیوٚکھمُت چھُ اَسہِ۔ پَتہٕ تُلۍ یِم حرف اَکہِ اَکہِ تُلان چھِ أسۍ، یِمَن پٮ۪ٹھ ہاوان چھُ أسۍ تۄہہِ اَکہِ اَکہِ دۄہَے دۄہَے، یعنی لفظ کِتھ کٔنۍ بَنان چھِ، ہاں، تہٕ پَتہٕ جوٗرِتھ تہِ تھاوان چھُ، تہٕ الگ الگ تہِ تھاوان چھِ یِم حرف کٔڑِتھ، کُس کُس حرف رَلاوان چھِ، پَتہٕ بَنہِ سُہ لفظ۔ یا لفظ بَنٲیِتھ چھُ اورَے، یا لفظ بَناوو گۄڈٕنیٚتھٕے، پَتہٕ چھِ کَڑان سُہ الگ الگ تہِ۔ تہٕ فِکرِ، تہٕ بَنان چھِ اَسہِ یِم لفظ اَتھ حرفَس پٮ۪ٹھ۔ تہٕ یہِ گژھن ٹھیٖک یِتھَے کٔنۍ لیکھُن، تہٕ پَتہٕ گژھِ یِتھَے کٔنۍ یاد تہِ، تہٕ بیٚیہِ گژھیو تۄہہِ یہِ لیکھنٕچ تہِ کیٛاہ، جنابو، کامیٲبی حٲصِل، یعنی کِتھ کٔنۍ چھِ لیکھان، یعنی اَتھ تہِ دَریو ٹھیٖک پٲٹھۍ، ہاں، کانٛہہ لفظ لیکھنَس منٛز، تہٕ تُہۍ یاد تہِ گژھیو، چھا ٹھیٖک؟ ہاں، وٕنکیٚنَس گوٚو یوٗتُے یوت، آیندَس وٕچھو کُس حرف چھُ اَسہِ اَمہِ پَتہٕ یِوان، تہٕ لیکھو پَتہٕ تٔتھۍ پٮ۪ٹھ أسۍ باقٕے الفاظ۔ شُکریہ۔